اوسُس بہٕ وٕچھان ییٚمہِ منٛزۍ، بوٗزتھا؟ ژٔنٛدٕر اوٚڑُے، آز وٕچھ مےٚ سفید ژٔنٛدٕر، بوٗزتھا؟ کیٛاہ گوٚوُے ہو؟ کیٛازِ چھُکھ وَدُن ہٮ۪وان؟ خٲرٕے چھو؟ ژٔنٛدٕر چھُ سفیدٕے آسان، بہٕ ہا دِمَے کرٛیٚہنہِ پھۄکہٕ بَس تُرٛواہ دَب دٲرِتھ ہورٕ واتہِ۔ مولا، کیٛاہ ژےٚ کَتھ پٮ۪ٹھ چھِ تیزر؟ گُزریووُ کانٛہہ؟ ہلال کمیٹی ناو ژٔنٛدرِ اَتھِ، ژٕ کَتہِ اوسُکھ غٲب؟ ژٕ ناو گوٚکھ تِمن نظرِ تٔمِس سُتیتھِس کوپ مٔنٛزۍ۔ ہلال کمیٹی ناو چھُے۔ تیٚلہِ ہلال کُس؟ کمیٹیو چھُ۔ اچھا، ٹھیٖک، کمیٹیو۔ اَوا ہا، بوٗزتھا؟ وۄتھ ژھُن بَلاے، یِمن آو نہٕ اَتھِ، تَمہِ سۭتۍ کیٛاہ گوٚو؟ نِوٕز وِوٕز آیو؟ مُلتوی کوٚرکھو؟ وۄتھ تیٚلہِ، أسۍ کَرو کٲم، بہٕ دِمہٕ پانَے نظر، وۄتھ۔ کَتھ دِکھ نظر؟ مےٚ ہاو ٲسۍ اَمہِ برونٛٹھ وَنان گُلہٕ کمیٹی پانَس، وۄتھ تھوٚد۔ او، کمیٹی، یہِ ہاو چھِ کمیٹی۔ اَتہِ چھُ ژٔنٛدٕر وٕچھُن، ژٕ اوسُکھ کمیٹی وَنان میچن۔ وۄتھ تھوٚد، بہٕ ہا ٲسٕس خوابہٕ مٔنٛزۍ وٕچھان پننہِ کٲلۍ ژٔنٛدٕر، پتہٕ اوسُس بیٚیہِ دۄہ وَنان لُکن، لُکھ ٲسۍ اَتھ عیٖد مَناوان، وۄتھ تھوٚد۔ او، سُہ ہا اوس سُہ زمانہٕ، تیٚلہِ اوس چلان، آز ہو چھُ ماڈٲرٕن زمانہٕ۔ وۄتھ کھو کِنہٕ بہٕ ژھٕنہٕ یہِ ژےٚ پٮ۪ٹھ پھٕٹرٲیِتھ وۄنۍ؟ یہِ ہاو چھُے۔ وۄتھ، ییٚمی سۭتۍ ہو چھُس بہٕ وٕچھان۔ ہاو۔ اَوا ہا، وۄتھ، وۄتھ، یہِ ہا اوس ژےٚ دی نا أچھ منٛز نیری لال ہُمہِ کِنۍ۔ یہِ ہا اوس آسان ہوٚتہِ کھاہ پٮ۪ٹھ نارِ بدل تہِ، وۄتھ تھوٚد، وۄتھ تھوٚد۔ پَکو۔ ہے، دُنیاہَس آو اَتھِ، وۄنۍ یی مولہٕ ژےٚ۔ مولا گٲٹھم کر ژھۄپہٕ۔ ژھانٛڈ جلدی۔ دم کٔرِتھ بیٚہو۔ تُل ژھانٛڈ، ژھانٛڈ۔ یا اللہ۔ بسم اللہ چھو۔ ہوٚتی۔ ژٔنٛدٕر ہوٚتی۔ تہٕ یہِ نا ژٔنٛدٕر، بہٕ ہا دِمَے یہِ دٲرِتھ ہو۔ کیٛاہ یہِ تہِ ہاو چھُ تیٚلہِ؟ یہِ ہاو تارُک۔ تارُک۔ ژٔنٛدٕر۔ گۄڈٕ بَنی نا وَنُن گوٚکھو جانہٕ مرگ۔ ژٔنٛدٕر ژھانٛڈو۔ ہوکے، ہوکے۔ تَلو کَتہِ؟ لوٚبُمو، لوٚبُمو۔ یہِ ہا بۄنہٕ گام أکِس گرس بٔتۍ، بہٕ ہا دِمَے بٔتۍ پھاٹناوَے وُنۍ۔ یَتھ ہو چھِ یَتھ 8X سکوپس ظٲہرا صفٲیی کرنَے۔ رَٹ 2X۔ ہوکے ہو چھُ سفید، مو وَن اَپُز۔ ژٕ وٕچھ توٚتام، بہٕ ہا کَرٕ توٚتام 2Xس نظر۔ چھو؟ یہِ ہا پول۔ یہِ ہا پول۔ مہ بجلی والیو تہِ تُل دِکھو پاور نہٕ کِہیٖنۍ تہٕ تھاوان لٲگِتھ پول، بوٗزتھا؟ ییٚمہِ اَکہِ منٛز ناو آور اَسہِ رَٹُکھ وۄنۍ یہِ 4X تہِ۔ ریڈ ڈاٹ تُلہِ اَتھ۔ رَٹ، ریڈ ڈاٹ چھُ یہِ کیٛاہ؟ Red dot. آ۔ او، مےٚ باسان ہوکے چھُ۔ چھو۔ ہوکے۔ بہٕ کَرَس۔ ٹوٹھ۔ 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 جانہٕ مرگے کلہٕ پھاٹنوتھ۔ لوٚبتھو۔ کیٛاہ؟ ژٔنٛدٕر ہو۔ اَوا ہا۔ کَتہِ چھُے؟ اوس نا أتنی، کٔرمَس نا تھپھ، مےٚ کٔمۍ کوٚر دَرٕ تیٚلہِ بۄن؟ ژےٚ ہا کَرے یہِ ملکلہِ موتَن ہیٚری تھپھ۔ بوٗزتھو، یہِ ہا ترٛوونکھ بالہٕ بالہٕ یَتھ، دَپان مےٚ ٲسۍ وَنان نَبہٕ ژٔنٛدٕر، وۄتھٕ تھوٚد۔ اَدٕ کیٛاہ ہا ٲسۍ یِم وَنان، گوٚکھو جانہٕ مرگ، بہٕ ہا دِمہٕ توتہِ اَکھ۔ نہ، اَتھ ہے سیٚکھَس منٛز مان سکوپ دٕنزِ ہا۔ گوٚکھو جانہٕ مرگ۔ وۄتھٕ تھوٚد کِنہٕ نہٕ؟ کیٛاہ گوس، وۄتھٕ، وۄتھٕ۔ کُل دُنیا گوٚو فیل، یہِ درٛاوُے سکوپ سۭتۍ ژھانٛڈنہِ۔ اور گژھِ کھو ملکلہِ موتَن ہَتھ یَپٲرۍ۔ نہ، مےٚ أچھَن تہِ گوٚو گاش۔ وَلہٕ، آے، آے، آے۔ وَلہٕ، اَژھ۔ ژےٚ ٲسیا، ژےٚ دوٚپُتھ مےٚ چھُ وَنان نَبہٕ کمیٹی، بہٕ وٕچھِ حظ پانے ژٔنٛدٕر۔ او گٔیاسے وٕچھنہِ تہٕ وۄنۍ مےٚ کَتہِ ٲس پَے۔ یہِ کَل دۄنٛدٕر روزے ہر کَنَے۔ مےٚ حظ چھے اَکھ أچھ بنٛد۔ اَکھ أچھ حظ چھے بنٛد، تھاو یہِ ہیوٚر پَہَن۔ اَکھ أچھ ٲسمٕژ ٹوٗپۍ پیٚمٕژ دۄد۔ ژٕ وَن تہٕ مےٚ اَکھ چیٖز۔ اِنڈیاہَن دوٚپ کٲلۍکٮ۪تھ بَناوو۔ ووٚنُکھ ہے، ووٚنُکھ۔ پٲکِستان چھُ وٕنہِ پرٛاران۔ بِلکُل، بِلکُل۔ کٔشیٖر کَس سۭتۍ؟ یہِ ہاو دربٕدر بیٚیہِ کَس سۭتۍ؟ نہ، دربٕدر ناو چھُ۔ تیٚلہِ کیٛاہ چھُ؟ أسۍ حظ چھِ تِمنٕے سۭتۍ، یِمن ناو پتہ أسۍ کَس سۭتۍ۔ بوٗزتھو، وۄنۍ ہٮ۪کو نہٕ أسۍ ؤنِتھ، یِمن ناو اصلی پتہ۔ مگر مےٚ ؤنۍتو اکھ چیٖز۔ کنفرم گژھِ ہا باقٕے سہل، مےٚ ناو چھِ باقٕے بوزُن، مےٚ گوٚو رونٛکھ نیٖرِتھ دَبَس۔ اتھو بنووُ کٔشیٖرِ ہُنٛد 4G۔ کیٛاہ حظ یہِ؟ دَپان جُلیَس منٛز بناوو۔ ژھٕنَے وۄنۍ دوٚگ تُلِتھ۔ کیٛاہ دوٚگ ژھٕنِم تُلِتھ؟ یہِ کیٛاہ چھُنہ یِم لٔڑکَن لیوٗکھمُت؟ وۄنۍ ہسا بناوو 24مہِ عیٖد۔ تہٕ یہِ وۄنۍ کینٛہہ تہِ بوٗزتھا، یِمو چھِ فیک نیوز، اَتھ نہ چھُ بروسہٕ پٮ۪وان کَرُن۔ مولا! مولا! خۄدایا۔ مولا! کیٛاہ گوٚو؟ ہلال کمیٹی کوٚر اعلان۔ یہِ کیٛاہ وۄنۍ 10 بجے، 11 بجے، 11 بجے کوٚرُکھ اعلان۔ دوٚپُکھ، عیٖد چھِ صُبحن۔ اَے لَگیو مولا۔ عیٖد، عیٖد، عیٖد۔ عیٖد آو مولا، عیٖد آو۔ مےٚ ہا بوٗز نہٕ وۄنۍ، نال ژَٹہِ ہا۔ عیٖد، عیٖد۔ دِیِو عیٖذ خرٕچ۔ بوٗزُم نہٕ، نال ژَٹہِ ہا۔ عیٖذ خرٕچ دِیِو۔ عیٖذ خرٕچ دِیِو۔ یہِ کیٛاہ ہا نٔو کَتھا چھِ؟ نہٕ عیٖدے چھِ، مےٚ چھِ پَے، دِمَے نہٕ رۄپیہِ 5۔ عیٖذ خرٕچ دِیِو۔ دِمَے یا وۄتھ تھوٚد، رۄپیہِ 5 چھے ماجہِ، نیر تَر اَپور تَتی ہسا نیر۔ بیٚہہ ژھۄپہٕ کٔرِتھ ییٚتنٕے۔ بوٗزتھا؟ بہٕ ہا ژاس، بہٕ ہٮ۪مہٕ ماجہِ عیٖذ خرٕچ۔ نیر، مےٚ چھَنہٕ پَے کینٛہہ کیٛاہ کَرٮ۪کھ، نیٖرِ مےٚ ترٛٲوِتھ تھپھ یا۔ میٛانہِ خۄدایہِ موٗدۍ ہٕنٛز۔ ژےٚ کیٛازِ ووٚنُتھ اَپُز؟ کیٛاہ ووٚن مےٚ اَپُز؟ ژےٚ دوٚپُتھ ماجہِ چھِ عیٖذ خرٕچ۔ اَدٕ وۄنۍ کیٛاہ؟ تٔمۍ ووٚن مےٚ، مےٚ چھُیی نہٕ۔ نہ۔ تُل پُشراو خۄدایَس، نیر، صُبحن دِمَے بہٕ ژےٚ نٮ۪ماز پٔرِتھٕے یوت، بوٗزتھا؟ صُبحن دِیَکھ۔ کنفرم۔ تُل، بہٕ نیرَے۔ نیر۔ ٹوٹھا۔ عیٖد، عیٖد، عیٖد۔ ٹوٹھا دِیِو۔ دِیِو۔ کیٛاہ دِمَے؟ عیٖذ خرچو۔ عیٖذ خرٕچ دِیِو۔ شۄنٛگُکھ وۄنۍ؟ بہٕ حظ چھُس عیٖذ خرچو۔ شۄنٛگُکھ وۄنۍ، بہٕ ہا دِمَے نہ، شۄنٛگُکھ وۄنۍ، صُبحن ہا دِمَے، راتھ یی نا۔ تُل شۄنٛگو۔ پاپ۔ ٹوٹھ۔ 5 بجے وۄتھ دِیِو۔ ہے، کیٛاہ گوس؟ مےٚ چھُنہٕ یِوان سمجھے، گوٚو یَو تصرُف۔ مےٚ پیٚیہِ نِندٕر، مےٚ چھُنہ پٔہرٕ پتہٕ پٔہرٕ یِوان خوابہٕ منٛز عیٖد۔ ژےٚ کیٛازِ یِم چھے خوابہٕ منٛز یِوان یِہوٚے عیٖدٕے ہوت؟ یہِ وقتے سحر اوسُے نہٕ یِوان یِمن 29 دۄہن۔ وقتے سحر اوسُے نہٕ یِوان۔ شۄنٛگ، شۄنٛگ۔ ژٕ کھا جانہ ورٲے؟ شۄنٛگو، شۄنٛگو۔ ژےٚ یہِ نِندٕر کٔڑٕتھ سٲنۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ ویٖڈیو آسہِ تۄہہِ واریاہ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ گۄڈٕ چھِ سانہِ طرفہٕ وَژھِ وٲنٛزِ سارنٕے کٔشیٖرِ ہِنٛدٮ۪ن مُسلمانن عیٖد مُبارک، سارنٕے دُنہِکٮ۪ن مُسلمانن عیٖد مُبارک۔ یہِ ماہِ رمضان درٛاو تہٕ اَسہِ چھِ سٮ۪ٹھاہ اُمید کہِ یہِ عیٖد یی سانہِ زندگی منٛز اکھ رٕژ عیٖد بٔنِتھ تہٕ یہِ بٮ۪مٲرۍ گژھِ دوٗر۔ باقٕے یَتھ ویٖڈیوَس منٛز اوس نہٕ عمر صٲب ایویلیبل کینٛہہ، کیٛازِ تٔمِس ٲس کٲم رژھ کھنٛڈ، پٔرسنل کٲم ٲس، تہٕ تَمہِ موٗجوٗب اوس نہٕ سُہ ایویلیبل کینٛہہ۔ نیکسٹ ویٖڈیوَس منٛز آسہِ سُہ۔ تہٕ سانہِ طرفہٕ چھُ سارنٕے عیٖد مُبارک، تہٕ یِمن زَن اَسہِ تہِ چھُ عیٖد مُبارک کَرُن، تِم کَرن بۄنہٕ کَنہِ کومٮ۪نٛٹ باکسَس منٛز پَنٕنۍ کومٮ۪نٛٹ ڈرٛاپ۔ باقٕے اَسہِ ٲس یہِ کوٗشِش اَکھ کٔرمٕژ، یُس زَن یَتھ عیٖذ پٮ۪ٹھ تُہۍ وٕچھوٕ کالہٕ پٮ۪ٹھ کیٛاہ دٔلیٖل گٔے، مطلب أتی ٲسۍ دَپان عیٖد چھِ، أتی ٲسۍ دَپان نہ کِہیٖنۍ چھَنہٕ۔ یہِ کٔر اَسہِ تٔتھۍ پٮ۪ٹھ کوٗشِش اَکھ۔ اَسہِ چھِ سٮ۪ٹھاہ اُمید یہِ کوٗشِش سٲنۍ آسِوٕ تۄہہِ پَسنٛد آمٕژ۔ اگر کُنہِ جایہِ غلطی آسہِ، تَتھ دیٖزیو معٲفی۔ باقٕے دِیِو اِجازت۔ اللہ حافظ۔